مثلِ گٮ۪وُن، نژُن وغیرہ، تمِچ گواہی دِ۔ اتھٕ، یُس چیٖز حرام کٲم تِمو نِش سپٕزمٕژ آسہِ، مثلاً ژوٗر، قتلِ نفس وغیرہ، تمِچ گواہی دِ۔ کھۄر، یِم یِم حرام کامٮ۪ن منٛز پٔکمٕتۍ آسن، تمہِ باپتھ گواہی دِنۍ۔ امہِ قولِ خدُک، حتى إذا ما جاءوها شهد عليهم سمعهم وأبصارهم وجلودهم بما كانوا يعملون۔ یِہوٚے معنی چھُ۔ امہِ نِش ظٲہِر چھُ سپدان انسانن یِم گۄناہ کٔرمٕتۍ چھِ، قیامس دۄہ تِمو نِش انکار کٔرِتھ ہیٚکہِ نہٕ بٔچِتھ۔ بس انسانس پزِ یوٗتاہ ہیٚکہِ کارِ خیر کرُن۔ بیٚیہِ تسٕنٛدِ فضل و کرمُک امیدوار روزُن، تسٕنٛدِ رحمتہٕ نِش مایوس گژھُن۔ یِتھ پٲٹھۍ سُہ پانہٕ فرماوان چھُ، لا تقنطوا من رحمة الله۔ خدایہِ سٕنٛدِ رحمتہٕ نِش ناامید مہ گٔژھِو۔ فوائد المشاہد بیٚیہِ نتائج المقاصدس منٛز جناب شیخ جعفر شستری علیہ الرحمہ لیکھان چھُ، أکِس شخصہٕ سٕنٛدِس افعالِ قبیحس پٮ۪ٹھ أچھ، کن، اتھٕ، سٲری اعضا گوٲہی دِن، اسہِ گۄناہ کٔرمٕتۍ چھِ۔ فیؤمر به إلى النار۔ پس خدایہِ سُنٛد حُکم آسہِ، نِیُن یہِ، ترٛٲیُن جہنمس۔ فرشتہٕ تس کھکھرِ دوزخس کُن نِن۔ فتنادي شفرة من أشفار عينه۔ پس اتھ عالمِ اضطرابس منٛز تسٕنٛدِ أچھن ہُنٛد اکھ ٹور ونہِ بار الہا شہادت دِوان چھَس اَکہِ دۄہ أمِس شخصس برونٛٹھ کنہِ چٲنۍ ذِکر ٲس سپٕزمٕژ۔ یہِ چانہِ خوفہٕ سۭتۍ چشم پُر آب سپُد۔ بہٕ أمۍ سٕنٛدِ أچھ سۭتۍ تر گٔیَس۔ امہِ وقتہٕ حق سبحانہ و تعالیٰ ارشاد فرمایہِ، اے ملائکو، یہِ أچھ ٹور چھُ پوٚز ونان۔ وۄنۍ یہِ بندٕ بہشتس منٛز نیوٗ۔ ییٚلہِ اہلِ محشر أمِس وٕچھن، وننس، هذا عتيق الله بشفره، یہِ چھُ سُہ یس خداے تعالیٰ ہن أمۍ سٕنٛدِ اکہِ ٹارِ کہِ سببہٕ سۭتۍ بخشومُت چھُ۔ سبحان اللہ، خوفِ خدا سۭتۍ ودنس کیٛاہ مرتبہٕ چھُ۔ اوے انبیاء، اوصیاء، باوجود کہ معصوم ٲسۍ، مگر برابر عظمت و جلال، جبروت خداوند متعال یاد کٔرِتھ ودان ٲسۍ، ودان ٲسۍ۔ خدایہِ سُنٛد جبروت یاد کٔرِتھ ودان ٲسۍ۔ بحار الانوارس منٛز چھُ جناب امام جعفر صادق علیہ السلام بروایت جناب رسول خدا صلی اللہ علیہ وآلہ وسلم فرمان، "كل عين باكية يوم القيامة إلا عين بكت على الحسين فإنها ضاحكة مستبشرة بنعيم الجنة۔" قیامس دۄہ تمام أچھ ہولِ قیامت سۭتۍ ودان آسہٕ، سوائے تِم أچھ یِمو امام حسینس مصیبتس پٮ۪ٹھ ووٚدمُت آسہِ۔ تِہُنٛد مٲلِک با دیدۂ خندان داخل جنت گژھِ۔ تس جنت کٮ۪ن نعمژن ہٕنٛز بشارت یی دِنہٕ۔ سبحان اللہ، مصیبت جناب حسین علیہ السلامس۔ امام حسینس مصیبتس پٮ۪ٹھ ودنس ثواب چھِ ییٖتیٛاہ۔ تُہۍ چھِو جمع گٔمٕتۍ، انشاءاللہ تُہۍ کٔرِو ماتم برپا۔ سانہِ أچھ گژھن أچھ ترٛاونہِ، سٲنۍ دِل گژھن غمگیٖن گژھٕنۍ۔ أتھۍ کِتابہِ منٛز امام جعفر صادق علیہ السلامس نِش منقول چھُ، رسول خدایَن فرموو، تُہۍ لُکھ پرہیز کٔرِو ظُلم کرنہٕ نِش، تِکیازِ ظُلم ظُلمات چھُ روزِ قیامتس منٛز، یعنی ظٲلمن ہٕنٛدِ باپتھ عرصاتِ محشرس منٛز تٲریٖکی پٲدٕ گژھان۔ اللہ اکبر۔ کٲنٛسہِ پٮ۪ٹھ ظُلم کرنہٕ نِش دوٗر تھاونہٕ باپتھ کوتاہ تہدید کرنہٕ چھُ آمُت۔ مگر مومنین، تِم لُکھ کِتھۍ مُسلمان ٲسۍ، یِمو پننِس نبی سُنٛد نواسہٕ مظلوم کربلاہس پٮ۪ٹھ ظُلم کٔرۍ۔ گرس منٛز دیُتہس نہٕ روزُن۔ گرمی ہٕنٛدٮ۪ن دۄہن منٛز حضرت آو آوارٕ وطن کرنہٕ۔ فوائد الحسینیس منٛز منقول چھُ، ییٚلہِ جناب امام حسین علیہ السلامن بطلبِ اہلِ کوفہ یوٚژھ کوفس کُن روانہٕ سپدُن، امہِ وقتہٕ عبداللہ بن عباس حٲضِر سپُد۔ یِتھ پٲٹھۍ عرض کرنہِ لوٚگ، یابن رسول اللہ، یہِ کیٛاہ سامان چھُ؟ کتیُک قصد چھُ؟ زمانہٕ خاندانِ رسالت نِش چھُ پھیوٗرمُت، کانٛہہ تہِ دوست چھُنہٕ باسان۔ عازمِ سفر کیازِ چھُو؟ فرموو حض، یابن عباس، مےٚ کر اوس گوارا بٕڈِ بابُن مزارِ اقدس، ماجہِ ہٕنٛز قبرِ مطہر، بٲے سُنٛد مرقدِ انور نِش جُدا گژھ۔ یس مظلومس وطنس منٛز کانٛہہ یار و مددگار آسہِ نہٕ، اعدا آسن یژھان گرسٕے منٛز قتل کٔرِتھ ترٛاوُن۔ سُہ مظلوم بے کس صحرایہِ غربت اختیار کرِ نہٕ تہٕ ادٕ کیٛاہ کرِ؟ ییٚلہِ ابن عباسن سمجھ امامس بجُز سفر کانٛہہ چارٕ چھُنہٕ، ودان ودان عرض کوٚرُن، اگر تشریف نیُن چھُ خیر، مگر مخدرات عظمیٰ، اطفال خردٕ سال، ریگستان چن وتن کوٚت کوٚت نِیوُکھ؟ مناسب یی باسان چھُ، یِم ییٚتھۍ ترٛٲیِو، تُہۍ تنہا روانہٕ سپدِو۔ امام مظلومن ارشاد فرمووُس، مےٚ امیُک پوٗرٕ معلوٗم چھُ۔ انجامِ سفرٕ نِش تہِ یہِ سپدن وول چھُ، آگاہ چھُس، مگر ترٛیٚیو وجہو کِنۍ مجبوٗر چھُس۔ اکھ یہِ کہِ میٲنۍ جدِ بزرگوارن فرمومُت چھُ، اتھ سفرس منٛز اہلِ حرمن ہُنٛد تہِ سۭتۍ نیُن، تتھ خلاف کِتھ پٲٹھۍ ہیٚکہٕ کٔرِتھ؟ دوٚیِم، انہن وداع رسول اللہ ولا آمن علیہن احدا۔ یِم سٲری رسول خدایہِ سٕنٛدۍ امانت چھِ، بہٕ کانٛہہ تیُتھ امیٖنا چھُس نہٕ لبان یس یِم سُپرد کرٕ ہا۔ کیٛاہ کرٕ؟ کِتھ پٲٹھۍ ترٛاوٕ؟ ترٛیٚیِم، انہن ایضا لا یفارقننی ما دمت حیا۔ میانہِ اہلِ بیت تہِ مےٚ سۭتۍ یوٗتاہ مانوٗس چھِ، یوٚتام بہٕ زِندٕ چھُس۔ کُنہِ جایہِ، کُنہِ حالس منٛز، کُنہِ پٲٹھۍ جُدا گژھُن گوارا کرن۔ لیکھان، وُنہِ آسہٕ نہٕ یِم کتھٕ تمام گٔمژٕ۔ قریب دروازٕ کہِ أکِس معظمہٕ سٕنٛز آواز آیہِ ودان ودان لٔج فرماونہِ، اے ابن عباس، ژےٚ چھی یہِ مُنٲسِب، سون آغہٕ بیٚیہِ سرپرست یُتھ مشورٕ دیُن، اَسہِ ییٚتہِ ترٛایہِ کُنُے زوٚن۔ ژٕ چھُکھ نا زانان حسینس سوا کانٛہہ دوٚیِم سون خبر ہٮ۪نہٕ وول چھُنہٕ؟ أمۍ سٕنٛدے سۭتۍ أسۍ سٲری زِندٕ چھِ۔ خدا صٲب وقت مہ ہٲیِن۔ اَسہِ نِش یہِ علیحدٕ گژھِ، بلکہِ أمۍ سٕنٛدِ زندگی سۭتۍ اَسہِ لُکن ہٕنٛز زندگی چھِ۔ أمۍ سٕنٛدِ موتہٕ سۭتۍ سون موت چھُ۔ ابن عباس یہِ کلام بوٗزِتھ سٮ۪ٹھاہ ووٚدُن۔ سمجھُن، یہِ آواز چھِ علیہ مکرم جناب زینب سٕنٛز۔ پس بروایت ابو مخنف مظلوم کربلا عراق کُن روانہٕ سپٕدۍ۔ چونکہ گرمُک موسم اوس، بچہِ سۭتۍ ٲسِس۔ اَمے خیال حضرت روتلہِ اوس پکان، دۄہس اوس قیام کران، یوٚتام اَمہِ حالہٕ دوٚیمہِ محرم سُہ جناب داخل کربلا سپُد۔ حضرت سُنٛد گُر ٹھہریو۔ حضرت اَمہِ پٮ۪ٹھٕ ؤسِتھ دوٚیمِس گُرِس پٮ۪ٹھ سپُد سوار۔ تٔمۍ تہِ کوٚڑ نہٕ قدم۔ یِتھَے پٲٹھۍ ستھ گُرۍ بدلٲے، کٲنٛسہِ کوٚڑ نہٕ قدم۔ اَمہِ وقتہٕ حضرتس تعجب گوٚو۔ لُکن پرٛژھُن، ما یقال لهذا الارض؟ ہے، ییٚمِس زٔمیٖن ہُنٛد کیٛاہ چھُ ناو؟ یتھ زٔمیٖنہِ کیٛاہ چھُ ناو؟ مومنین، چونکہ حضرتس سۭتۍ یِم اصحاب ٲسۍ، تِمو مکرر بوٗزمُت اوس، پیغمبر خداین فرمومُت اوس، ان ولدی الحسین یقتل بارض عراق یقال له کربلا۔ یعنی میون فرزند حسین عراقس منٛز أتھۍ زٔمیٖنہِ پٮ۪ٹھ یی قتل کرنہٕ، یتھ ناو کربلا آسہِ۔ غالباً اَمے مصلحتہٕ تِمو لُکو کربلہُک ناو ہیوٚت نہٕ۔ بروایت نور العین تِمو لُکو ووٚن، یا حضرت ناوَس سۭتۍ کیٛاہ مطلب چھُ؟ یِتھ پٲٹھۍ ہیٚکِو ییٚتہِ برونٛہہ نیٖرِو۔ حضرتن فرمووُکھ، ہے، تۄہہِ حض چھُو خۄدایَس تہٕ بیٚیہِ میٲنِس بٔڑِ بابَس رسوٗلِ خۄداے سُنٛد قسم، ہے، مےٚ ییٚمہِ زٔمیٖنہِ ہُنٛد ناو ؤنِو۔ اَمہِ وقتہٕ یِمو لُکو مُنٲسِب زون نہٕ حضرتس برونٛٹھ کنہِ کربلہُک ناو ہیوٚن۔ اوے ووٚنُکھ، یتھ حض چھِ نینوا ونان۔ تو پتہٕ پرٛژھنکھ، هل لها اسم آخر؟ ییٚمیُک کانٛہہ بیٛاکھ ناوا چھا؟ تِمو لُکو ووٚن، یتھ حض چھِ ماریہ ونان۔ تو پتہٕ پرٛژھنکھ، هل لها اسم آخر؟ ییٚمیُک چھا بیٚیہِ کانٛہہ ناوا؟ لُکو امہِ خیالہٕ حضرتس گوٚژھ نہٕ رنج واتُن، یا مولا، یتھ حض چھِ شط العرب تہِ ونان۔ تو پتہٕ حضرتن امہِ زٔمیٖنہِ ہُنٛد ناو پرُژھ۔ آخر لُکو ووٚن، يقال لها کربلا، یتھ زٔمیٖنہِ حض چھِ کربلا ونان۔ ناو بوٗزتھٕے، کربلہُک ناو بوٗزتھٕے، حضرتن ترٛوو وۄش، گُرِ پٮ۪ٹھٕ وولُن تشریٖف، فرمووُن، یِہوٚے چھِ سۄ جاے، ییٚمِچ خبر مےٚ بٔڑِ بابن رسوٗلِ خۄدایَن دِژمٕژ ٲس۔ یا میون سفر ہا گوٚو تمام، یا میون سفر ہا گوٚو تمام۔ وۄنۍ ییٚتہِ قیامس تام نہ نیرنہٕ، وۄنۍ ییٚتہِ قیامس تام نیرنہٕ۔ ییٚتھۍ جایہِ سٲنۍ عزیٖز انصار قربٲنۍ کٹھن ہٕنٛدۍ پٲٹھۍ ذبح کرنہٕ۔ ییٚتھۍ جایہِ سٲنۍ عزیٖز انصار قربٲنۍ کٹن ہٕنٛدۍ پٲٹھۍ ذبح کرنہٕ۔ سانٮ۪ن لۄکٹٮ۪ن لۄکٹٮ۪ن شُرٮ۪ن ہُنٛد یی خوٗن ہارنہٕ۔ امہِ پتہٕ زمیٖندارن یہِ ناد، فرموونکھ، مےٚ ییٚمہِ زٔمیٖنہِ ہُنٛد آب و ہوا سٮ۪ٹھاہ پسنٛد آمُت چھُ۔ مےٚ ہا ییٚمہِ زٔمیٖنہِ ہُنٛد آب و ہوا سٮ۪ٹھاہ پسنٛد آو۔ اگر تُہۍ یہِ اَسہِ دِیِو، أسۍ ہا یہِ بٔسراوون، أسۍ ہا کرون یہِ آباد، ییٚتہِ ہا کرو بود باش اختیار۔ تِمو کوٚر عرض، یابن رسول اللہ، أسۍ تہِ چھِو حٲضِر، یہِ زٔمیٖن تہِ چھِو حٲضِر، لیکن یتھ زٔمیٖنہِ پٮ۪ٹھ اکثر انبیاء، اوصیاء مبتلائے بلا چھِ سپٕدمٕتۍ۔ خدا نخواستہٕ یُتھ نہٕ تُہُنٛد دُشمن کُنہِ بلایہِ منٛز گرفتار گژھن۔ حضرتن فرمووُکھ، تۄہہِ بہ مقتضائے محبت یہِ کینٛہہ مُنٲسِب اوسوٕ تہِ ووٚنوٕ، مگر بہٕ حض چھُس ناچار، ہے، بہٕ حض چھُس ناچار۔ تِکیٛازِ ییٚمہِ دۄہ حق سبحانہ و تعالیٰ ہن آسمان و زٔمیٖن پٲدٕ کٔرمٕژ چھِ، تَمے دۄہ یہِ صحرا، یہِ پُر بلا سون مسکن قرار دیُتمُت چھُ۔ غرض حضرتن 4 میٖلہِ پٮ۪ٹھٕ 4 میٖلن تام سۄ زٔمیٖن 60,000 درہمن مٔلۍ ہیٚژ۔ تو پتہٕ تِمنٕے زٔمیٖندارن ہیبہٕ کٔر۔ فرموونکھ، بہٕ چھُسو تۄہہِ اجازت دِوان یتھ زٔمیٖنہِ پٮ۪ٹھ متصرف روٗزِو، مگر زٕ شرط حض چھُ۔ اکھ چھُ یہِ، یُتھ نہ سانٮ۪ن قبرن پٮ۪ٹھ زِراعت کٔرِو۔ دوٚیِم شرط حض چھُ، یِم زٲیِر میانہِ قبرِ ہُنٛد ناو پرٛژھنو، ہے، سُہ واتنٲیزیون میانہِ قبرِ تام۔ 3 دۄہن تہٕ 3 شبن میون زوار تھٲیزیون پنُن مہمان، سٮ۪ٹھاہ آرام دیٖزیوس، یُتھ نہ کُنہِ قٕسمُک اذیت واتٮ۪س۔ مومنین حضرتن یُس ترٛٮ۪ن شبن ترٛٮ۪ن دۄہن مہمان تھاونُک بنی اسدن وصیت ٲس فرمٲومٕژ، امیُک کیٛاہ وجہ اوس؟ غالباً یہِ اوس، سانٮ۪ن زوارن معلوم گژھِ، سون آو یتھ زمینہِ پٮ۪ٹھ، یتھ زمینہِ پٮ۪ٹھ ترٛٮ۪ن دۄہن ترٛٮ۪ن شبن اوس تشنہٕ تہٕ گُرسنہٕ۔ ہاے ظٲلمو اوسُس آبہٕ دان بنٛد کوٚرمُت۔ الحاصل، بنی اسدو کوٚر قبوٗل، رۄخصت سپُد۔ حضرتن خیمس منٛز تشریف نیوٗ۔ اللہ اکبر۔ امام حسینو زوارو، امام حسینو ودوٕنیو۔ کوتاہ اہتمام حضرتن کوٚر، زمین ہیٚژٕن مٔلۍ، تاکہ پتہٕ بیٚیہِ میٲنۍ عزیز انصار اتھ منٛز دفن گژھن۔ خیمن گِرد نار کوٚرُن روشن، تاکہ خیمس نکھٕ یِن نہٕ۔ مگر افسوس، امہِ اہتمام باوجود تہِ، امہِ اہتمام باوجود تہِ، ہاے واویلا، وا مصیبتا، سون آگ اوس ترٛٮ۪ن دۄہن، ترٛٮ۪ن شبن بے گور کفن ڈولہٕ۔ ہاے، خیمن دِتُکھ نار تہِ، خیمہٕ تہِ زٲلِتھ۔ ہاے، واریاہ، واریاہ شُرۍ تریشہِ دادِ گٔے ہلاک، واریاہ شُرۍ تریشہِ دادِ گٔے ہلاک۔ دوستو، عزادارو، خدا مہ واتنٲوِنو مگر غمِ حسینس منٛز۔ پروردگارا، سون پرٛٮ۪تھ مشکلہ کر تہٕ آسان، سٲنۍ حاجات کر تہٕ روا۔ باتعزیت آرام حضرت امام حسین کر محشور، سانٮ۪ن جسمٲنی روحٲنی دادٮ۪ن کر تہٕ پننہِ لطف کرمُک دوا، عاقبت ایمان کر تہٕ عطا۔ لیکھان ترٛٮ۪ن کتھن منٛز حضرتن ساروی کھۄتہٕ زیادٕ اہتمام فرموو۔ اکھ اتھ منٛز حضرت سُنٛد بدنِ مبارک گوٚژھ نہٕ اتھ صحراہس منٛز عریان روزُن۔ امے خیالہٕ جناب زینبس پرون جامہٕ موٚنگُن۔ اتھ تہِ کٔرِن چاک، اتھ تہِ کٔرِن چاک، سارنٕے پلون تل ترٛووُن نار۔ دوٚیِم اتھ منٛز اہتمام اوس سٲری شہدا أکِس جایہِ روزن، دوٗر روزن۔ ہاے واویلا، یوٗتاہ ہیوٚکُن بدن تُلۍ تُلۍ ہٮ۪تھ آو أکِس جایہِ سٲری سٲیِم۔ امیُک تہِ خیال اوسُس، یِمن لُکن گوٚژھ نہٕ سر یُن جُدا کرنہٕ، یِمن لُکن گوٚژھ نہٕ سر یُن جُدا کرنہٕ۔ اگر اسہِ نِش دوٗر روزن، ملایِن سر ژٔٹِتھ نِن۔ ترٛیٚیِم ساروی کھۄتہٕ زیادٕ احترام زنانن ہٕنٛدِس پردٕ کِس بارس منٛز۔ زنانہٕ گژھِ محفوٗظ روزٕنۍ، اہلِ بیت گژھِ محفوٗظ روزُن۔ ہاے افسوس، ہاے واویلا، وا مصیبتا۔ بعد شہادت نہ روٗد حضرت سٕنٛدِس بدنس لباس، نہ روٗد حضرت سٕنٛدِس بدنس لباس، نہ شہداہن ہٕنٛدٮ۪ن بدنن سر، نہ اہلِ ارمن، نہ اہلِ ارمن پردٕ۔ آہ واویلا، واہ مصیبتا، شامیو گوٚنٛڈ بازو جناب زینب بیٚیہِ اُمہِ کلثوم سُنٛد آے آسمان، یہِ اوس ابتدا، یہِ اوس انتہا۔ جناب زینبس کٔرِکھ زنجیٖر۔ آ کورِ مالیو، اَدٕ یِمو۔ کیٛاہ اوس سپُدمُت جناب زینبس، تُہۍ چھِو زانان، جناب زینبس اوس بوے۔ سۄ سۭتۍ پھٕٹمٕژ تھٔر۔ اوسُس خدمت۔ صلى الله عليك يا أبا عبد الله. صلى الله عليك يا أبا عبد الله. وعلى أرواح التي حلت بفنائك. عليك مني سلام الله أبدا ما بقيت وبقي الليل والنهار، ولا جعله الله آخر العهد مني لزيارتكم. السلام على الحسين وعلى آل ابن الحسين وعلى أولاد الحسين وعلى أصحاب الحسين۔ پروردگار سٲنۍ ادنیٰ عزادٲری تھاو قبوٗل۔ با تاجداران حضرت امام حسین کر محشوٗر۔ ثواب عزادٲری کر اسہِ وجہ خلوص عطا۔ حوائج ملتمسین تھاو روا۔ حوائج حاضرین تھاو روا۔ بیمارن بخش شفا۔ قرض دارن کر قرض ادا۔ تجارتن، مکاسبن، زراعتن کر برکت۔ از آفات بلیہ و عرضیہ تھاو محفوظ۔ مروج دین مبین تھاوکھ مؤید و منصور۔ مخربین دین کرُکھ مخذول و منکوب۔ حضرت آیت اللہ خامنہ ای تھاوُن با جمیع علماء حتی دیر بسلامت باقی۔ از شر اشرار تھاوُکھ محفوظ۔ پروردگار، یِم سٲنۍ آہ و نالہٕ واتناو تہٕ بر تربت حضرت سید الشہداء، شفاعت امام حسین کر تہٕ روزی، سانٮ۪ن جسمٲنی روحٲنی دادٮ۪ن کر تہٕ پننہِ لطف و کرمُک دوا، عاقبت ایمان کر تہٕ عطا، با توبہٕ با ایمان ییٚمہِ دُنیا منٛز نیرُن کر تہٕ نصیب۔ پروردگارا، یِم یِمن مجالسن منٛز حٲضِر ٲسۍ آسان، الذکور و اناث، سامعین و قارئین، تِم نیٖتھکھ، تِمن سارنٕے کر تہٕ رحمت و مغفرت۔ اموات حاضرینن کر رحمت و مغفرت۔ میانٮ۪ن امواتن والدس اخیس ہٮ۪تھ سید مہدی سید علی صدر مرحومس کر رحمت و مغفرت۔ تِم سٲری کرُکھ ساکن در اعلیٰ علیین۔ قبر تِہنٛز کر پُر نوٗر، روح تِہنٛد کر پننہِ انعام اکرام سۭتۍ مسرور بحرمت ثواب سورة الفاتحہ۔ إني سلم لمن سالمكم وحرب لمن حاربكم إلى يوم القيامة، إلى يوم القيامة. یعنی چه؟ یعنی این کارزار تمام نشدنی است.